ژٕ کٔمۍ چھُکھ بَتہٕ کھیوٚمُت چاے چٔمٕژ کینٛہہ؟ اَتہِ حظ آو نہٕ سَمجھ یہِ کٔمۍ بَلاے نی صحیح بکار روزان ژورِ بَجہِ حظ شیٚیہِ بَجہِ حظ نِیَکھ گٲڑۍ ؤٹِتھ اَتہِ حظ آو نہٕ سَمجھ یہِ کٔمۍ بَلاے نی یَل زَن کَرِ خۄدا تہٕ رسول آزاد مےٚ ترٛٲے تَن کُنہِ پٲٹھۍ یَلہٕ بہٕ لوٚگُس مُصیٖبتَس ژٕ کَتہِ چھُ پانہٕ بَسان صحیح بُک حظ صحیح بُک بَڈگام اہن حظ ژٕ کٔمۍ چھُکھ بَتہٕ کھیوٚمُت چاے چٔمٕژ کِہیٖنۍ مہربٲنی کٔرِتھ حظ بہٕ منٛگا گٲڑۍ واپَس اگر مےٚ کینٛہہ غلطی آسہِ تَتھ تہِ دِیِو مےٚ معٲفی یَپٲرۍ حظ چھُس بہٕ ڈیرَس مےٚ حظ چھِ لۄکُٹ لۄکُٹ عیال بہٕ کوٚت حظ گژھٕ وٕنکٮ۪ن پُلیٖس حظ تہِ حظ ووٚن تِم تہِ چھِ پَنٕنۍ کینٛہہ لَڑان حظ بِچارہ کِس طرح سے مزدوٗری کَرتا تھا اپنا کام کَرتا تھا صُبح اُٹھا وہاں دیکھا کہ کسی نے گاڑی اُڑا لی ہے یہ ایک پیچیدہ معاملہ ہے جہاں پولیس لگاتار ایسے لوگوں کو سلاخوں کے پیچھے دھکیل رہے ہیں لیکن وہاں دوسری طرف 73 فون نمبر ایک بار پھر سے ہم دہراتے ہیں 8899487973 کیپشن میں بھی ہم آپ کو فون نمبر دیں گے آپ اس نمبر پہ رابطہ کر سکتے ہیں تو تاکہ اس بیچارے کی مدد ہو جائے اگر کنین سے گاڑی نیرس امس بیچارہ چلے یہ مصیبت کش